بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ موضوع چھُ سون رۄپیہِ۔ جماعت چھِ نٔیمہِ ہٕنٛز۔ رۄپیہِ افسانس منٛز چھِ زٕ کردار اہم، رمض تہٕ مجہِ۔ دۄنوٕنۍ درمیان چھِ خیالن ہُنٛد تضاد۔ افسانہٕ پٔرِتھ کٔرِو اَمہِ تضادٕچ وٮ۪ژھنَے۔ بیٚیہِ ؤنِو ٲخرس کٔمۍ سُنٛد خیال چھُ صحیح ثٲبت سپدان؟ جواب، رمض چھُ تنگ نظریہ تھاون وول اِنسان، یَس نہٕ وُنہِ وَنن ہٕنٛز اہمیت فِکرِ چھِ تٔرمٕژ۔ سُہ چھُ لوٗکن وَن ژٹنہٕ خٲطرٕ آمادٕ کران تہٕ تِمن بٔڑۍ بٔڑۍ شٲلۍ تارُک ہاوان۔ اَتھ برعکس چھِ مجہِ تِمن سارنٕے سِرن وٲقف، یِم نہٕ باقٕے لوٗکھ زانان ٲسۍ، ییٚمہِ کِنۍ تِم وَن بچاونہٕ خٲطرٕ پرٛٮ۪تھ کانٛہہ کوٗشِش کرِ، مگر سُہ گوٚو ناکام۔ ٲخرس پٮ۪ٹھ چھِ یہِ فِکرِ تران زِ مجہِ اوس دانا تہٕ تسُنٛد یہِ وَنُن زِ وَن ژَلہِ ؤپِتھ وَن چھِ صحیح ثٲبت سپدان۔